اعوذ باللہ من الشیطان الرجیم، بسم اللہ الرحمن الرحیم۔ ٹاٹھیو بچو، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ گوٚبرو، فورتھ کلاس چھُ۔ سون کِتاب چھُ وٕنکیٚنَس کشمیٖری کٲشُر چھُ وٕنکیٚنَس ٹاپِک سون۔ أزیُک ٹاپِک چھُ اَسہِ پوٚرمُت چھُ یاسمیٖن جانُن خواب۔ أتھۍ مُتعلِق لیکھو أسۍ اَکھ نوٹ، اَکھ مۄختصر نوٹ لیکھو أمِس یاسمیٖن جانِس خوابَس مُتعلِق لیکھو اَکھ مۄختصر اَکھ مضموٗن اَکھ، یعنی مۄختصر نوٹ یاسمیٖن جانِس خوابَس پٮ۪ٹھ۔ نوٹ آن یاسمیٖن جانُن خواب۔ گوٚبرۍ، گژھِ نوٹ یاد کَرُن، یہِ چھُ اَکھ مضموٗن أمِس پٮ۪ٹھ لیکھُن۔ وٕچھو أسۍ یاسمیٖن جانُن خواب یُس اوس، تہٕ یہِ تہِ لیکھو مۄختصر الفاظن منٛز۔ یُس یہِ نوٹ لیکھو یِتھ پٲٹھۍ، یاسمیٖن جان ٲس کورٮ۪ن ہٕنٛدِ ٹیٖمٕچ کیپٹن۔ اَتھ ٹیٖمَس ٲس نہٕ گِنٛدنہٕ باپتھ جاے بنان۔ یاسمیٖن جان ٲس پریشان۔ اَکہِ دۄہ ووٚن ماسٹر جِیَن، "زوٗنہِ پٮ۪ٹھ چھِ بٔڑۍ بٔڑۍ مٲدان۔" یاسمیٖن جانَس تَملیو دِل۔ ابوٗ جِیَس دوٚپُن، "مےٚ دِ اَکھ اَیر بس۔" تٔمۍ کوٚرُس آنکار۔ یاسمیٖن جان گٔے خۄش۔ تٔمۍ وُچھ خواب۔ اَیر بسہِ منٛز وٲژ پنٕنۍ کرکٹ ٹیٖم ہٮ۪تھ زوٗنہِ پٮ۪ٹھ۔ زوٗنہِ پٮ۪ٹھ لوٚگ میچ۔ اَمی ساتہٕ وُزنٲو یاسمیٖن جان پننہِ ماجہِ۔ یاسمیٖن جان گٔے بیدار، نہٕ کُنہِ زوٗن تہٕ نہٕ کُنہِ میچ۔ سُہ روٗز سٲرسٕے دۄہَس اورٕ نہٕ یور۔ بیٛاکھ تعلیٖم، یاسمیٖن جان ٲس کورٮ۪ن ہٕنٛدِ ٹیٖمٕچ کیپٹن۔ اَتھ ٹیٖمَس ٲس نہٕ گِنٛدنہٕ باپتھ جاے بنان۔ یاسمیٖن جان ٲس پریشان۔ اَکہِ دۄہ ووٚن ماسٹر جِیَن، "زوٗنہِ پٮ۪ٹھ چھِ بٔڑۍ بٔڑۍ مٲدان۔" یاسمیٖن جانَس تَملیو دِل۔ ابوٗ جِیَس دوٚپُن، "مےٚ دِ اَکھ اَیر بس۔" تٔمۍ کوٚرُس آنکار۔ یاسمیٖن جان گٔے خۄش۔ تٔمۍ وُچھ خواب۔ اَیر بسہِ منٛز وٲژ پنُن کرکٹ ٹیٖم ہٮ۪تھ زوٗنہِ پٮ۪ٹھ۔ زوٗنہِ پٮ۪ٹھ لوٚگ میچ۔ اَمی ساتہٕ وُزنٲو یاسمیٖن جان پننہِ ماجہِ۔ یاسمیٖن جان گٔے بیدار، نہٕ کُنہِ زوٗن تہٕ نہٕ کُنہِ میچ۔ سُہ روٗز سٲرسٕے دۄہَس اورٕ نہٕ یور۔ یعنی یہِ لیوٗکھ اَسہِ مۄختصر نوٹ یاسمیٖن جانِس خوابَس مُتعلِق۔